مولوی کرِ نہٕ کٲنٛسے سلام، خطیب کرِ نہٕ کٲنٛسے سلام۔ کیازِ؟ نہ حض، بہٕ مولوی چھُس، بہٕ کرٕ سلام، یہِ چھُ متکبر۔ ماسٹر جی کرِ نہٕ سٹوڈنٹ سلام۔ کیٛاہ حض، نہ حض، یہِ کیٛاہ، یہِ گوٚو ماسٹر سٹوڈنٹ رِلیشن شِپ آسٕنۍ۔ اَمہِ پتہٕ بیٚیہِ ماسٹر کرِ سلام سٹوڈنٹس۔ اَدٕ تیٚلہِ مہ ہیٚچھناوُن تہِ کِہیٖنۍ۔ ژےٚ چھُتھ ہیوٚچھمُت کیٛاہ تام، ژٕ کیٛازِ چھُکھ پننہِ مٮ۪نٛگہٕ پھۄلناوان شُرِس ہیٚچھناونَس اندر؟ نہ حض، گوٚژھ نہٕ ہیٚچھُن کینٛہہ۔ سلامتی ہُنٛد دُعا کٔرِس نہ تیٚلہِ۔ انس چھُ ونان، مےٚ چھُنہٕ یادٕے مےٚ کر چھُ تنمل دیُتمُت نبی کریم صلی اللہ علیہ وسلم سلام کرنس۔ سلام کُس اوس کران؟ انسس۔ 7 وُہُر بچہِ، 8 وُہُر بچہِ۔ السلام علیکم انس۔ وعلیکم السلام یا رسول اللہ۔ انس اوس بیٚہوان بازر، أکہِ آو نبی کریم صلی اللہ علیہ وسلم، وۄنۍ کٔرٕم سلام۔ وۄنۍ اوس یہِ سورُے، بہٕ کرٕ سلام، السلام علیکم یا ابنی انس، اے میانہِ گوٚبریا، السلام علیکم۔ کُس اوس کران سردار سلام؟ مولوی صٲب چھُ، بہٕ مولوی صٲب۔ کٲشِر پٲٹھۍ تیُتھ کرٛہُن شیٖن پیٚیا، سُہ گوٚژھ کریا کانٛہہ میوٗٹھ، بہٕ کرٕ تٔمِس سلام، اَدٕ مولوی چھُس، بہٕ کرا سلام کٲشِر پٲٹھۍ؟ کِبرن چھِ کٔرمٕژ ادل تہٕ بدل۔